ییٚتہِ چھُ روزان۔ ییٚتہِ وقتہٕ اَکہِ لَٹہِ۔ ہے آغا۔ آغا، جت سۭتۍ پانٛژھ پَنٛداہ۔ بہٕ کیٛاہ وَنَے؟ بے اَمامے، بہٕ کیٛاہ وَنَے بھائی؟ کیٛاہ وَنَے؟ بے اَمامے، امام زین العابدین۔ یہِ دَپان وۄنۍ سٲری حضر چھِس لایان تہٕ۔ یِم دۄہ کِتھ چھِو؟ تعظیٖم تھٲیِو جناب زانمٕتِس بدنس، بدنس۔ دپان چھِس، کیٛاہ چھِ وۄنۍ؟ تۄہہِ چھُو شام نیرُن۔ اما، مال کتہِ تھوٚو؟ اے بابا، کتہِ وول؟ اللہ۔ Thank you.